اَسَلامُ علیکُم ناظرین، چوٗنٛکہِ سونتُک سیٖزَن ووت، باغہٕ وٲلۍ حضرات نیرَن وۄنۍ باغَن کُن تہٕ لاگَن وٕنکیٚنَس یہِ مُختٔلِف ایٚکٹِوِٹیٖز کَرٕنۍ. اَتھ منٛز چھِ اَکھ گۄڈٕچی اہم أسۍ کَران وٕنکیٚنَس حظ ڈارمنٹ اویِل سپرے، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان تیٖل چھَکُن. یہِ تیٖل کیٛازِ چھِ چھَکان، کِتھ کٔنۍ پَزِ چھَکُن تہٕ کیٛاہ خیال پَزِ تھاوُن تاکہِ اَمہِ سۭتۍ میلہِ اَسہِ زیادٕ زیادٕ فٲیدٕ، اَتھ مُتعلِق کَرو أسۍ کَتھ. تہٕ یہِ تیٖل چھَکان أسۍ گۄڈنٮ۪تھٕے حظ سَنجو سِکیل چھُ أسۍ کیوٚم لَگان چھِ یِمَن باغَن اَمہِ نِش یہِ پھٔہلہِ نہٕ کینٛہہ یا اَمیُک تدارُک کَرو أسۍ برونٛٹھٕے. تہٕ یہِ آسان چھُ وٕنکیٚنَس بِہِتھ حظ یِمَن لَنجَن پٮ۪ٹھ ڈارمنٹ سٹیجَس منٛز یا ٹھوٗل کِس شَکلہِ منٛز. تہٕ اگر أسۍ وٕنکیٚس تیٖل چھَکو یہِ ہٮ۪کون أسۍ برونٛٹھٕے قوبوٗوَس منٛز أنِتھ. تہٕ بیٚیہِ چھُ بیٛاکھ اَکھ اہم کیوٚم لَگان یِمَن کُلٮ۪ن، یوٗروپیَن ریڈ مایٹ، یہِ تہِ چھُ آسان وٕنکیٚنَس ڈارمنٹ یا ٹھوٗل چہِ شَکلہِ منٛز بِہِتھ تہٕ تیٖلہٕ سۭتۍ واتہِ اَمہِ کِس کَنٹرولَس منٛز یا تدورکَس منٛز بَڑٕ مَدد. تہٕ بیسِکٔلی چھِ تیٖل بَناوان اَتھ کُلِس پٮ۪ٹھ اَکھ لِیَر اَکھ یا پوٚٹ اَکھ ییٚمہِ سۭتۍ آکسیٖجَن سَپلاے چھِ گژھان بنٛد یِمَن کیٚمٮ۪ن یا ٹھوٗلَن تاکہِ یہِ ہیٚکہِ نہٕ نیٖرِتھ اَمہِ نٮ۪بَر کینٛہہ اَمہِ ٹھوٗل منٛز یا پھٔبِتھ کینٛہہ ییٚمہِ سۭتۍ یہِ پَتہٕ پھٔہلے یَتھ کُلِس پٮ۪ٹھ. پَتہٕ چھِ گژھان بَڑٕ مُشکِل حظ یہِ کَنٹرول کَرُن. تہٕ یہِ تیٖل چھُ چھَکُن ضٔروٗری ڈارمنٹ سٹیجَس پٮ۪ٹھ، ییٚمہِ ساتَن نہٕ یہِ بَڑ آسہِ نہٕ ہیوٚکمُت سا یہِ سٹاٹ گوٚمُت کِہیٖنۍ یا پھُٹمُت آسہِ نہٕ کِہیٖنۍ. کیٛازِ یہِ تہِ اگر یہِ بَڑ اوس درٛامُت اَمہِ کُلہِ منٛز، مطلب یہِ گرٛیٖن ٹِپ اوس ہیوٚتمُت بَنُن، تہٕ تَمہِ ساتَن ہیٚکہِ پَتہٕ تیٖل اَتھ نۄقصان ووت. یہِ دَوا پَزِ اَسہِ چھَکُن نہٕ صرف یِمنٕے مٮ۪وٕ کُلٮ۪ن یوت، بٔلکہِ اگر اَتٮ۪ن کانٛہہ وِرماو آسہِ یا باقٕے یِم اَمہِ فیملی ہِنٛدۍ تِم کٔنٛڈۍ زنٛڈ بُشِز وغیرہ چھِ آسان تِمَن پٮ۪ٹھ تہِ چھِ ہٮ۪کان یہِ کیوٚم کُنہِ ساتَن ٲسِتھ، تہٕ تِمَن تہِ اگر چھَکو تَمہِ سۭتۍ تہِ واتہِ اَمیُک حظ فٲیدٕ. یِمَن منٛز تھاوُن اَکھ خاص خیال کہِ اگر یہِ بَڑ اوس درٛامُت وۄنۍ لۄکٕٹۍ پَنہٕ ؤتھٕر ٲسِنۍ ہیٚتمٕتۍ بَنٕنۍ، یہِ کَرِ توتہِ یِمَن پٮ۪سٹَن پٮ۪ٹھ کَنٹرول یا یِمَن کیٚمٮ۪ن کَرِ یہِ کَنٹرول، مگر سۭتی واتنایہِ یہِ نۄقصان یُس نہٕ أسۍ یَژھو کینٛہہ. بیٚیہِ چھُ واتناوان نۄقصان اگر أسۍ زیادٕ ترٛاوو مٮ۪قدار، ترٛاوو ژوٚر، 2 لیٖٹر چھِ ہَتَس لیٖٹَر آبَس منٛز ترٛاوُن یہِ تیٖل، اگر أسۍ اَمہِ ہیوٚر ترٛاوو یہِ تہِ ہیٚکہِ وٲتِتھ کُلِس، ہیٚکہِ دَدار بَنٲیِتھ. یہِ دَوا چھَکنہٕ وِزِ چھُ ٹیٚمپریچرُک تھاوُن بَڑٕ خیال، 5 ڈِگری ہیوٚر گوٚژھ آسُن ٹیٚمپریچَر، 5 ڈِگری سیٚلسیَس بۄن اگر ٹیٚمپریچَر اوس یا شُہہ اوس یا زیادٕ تۭر ٲس تَمہِ ساتَن گژھِ نہٕ یہِ دَوا کارگر کینٛہہ. کَم اَز کَم گوٚژھ یہِ ٹیٚمپریچَر روزُن 10 پٮ۪ٹھ 14 ڈِگری تانۍ 24 گَنٹَن. تہٕ بیٚیہِ چھُ اَکھ خیال تھاوُن، کاپَر یا سَلفَر بیسٕڈ یُس تہِ کانٛہہ دَوا چھُ سُہ چھُنہٕ چھَکُن اَمہِ پَتہٕ کَم اَز کَم 2 ہَفتَن تانۍ کِہیٖنۍ، نَتہٕ ہیٚکہِ یَتھ کُلِس گٔژھِتھ پَتہٕ اِنجُری تہِ. تہٕ بیٚیہِ چھُ اَکھ ضٔروٗری چیٖز یُس نہٕ خٲلی یَتھ دَواہَس خٲطرٕ بٔلکہِ تَمام سیٖزنَس منٛز یِم تہِ دَوا چھَکو تَمہِ ساتَن چھُ پرٛوٹیکٹِو کَورِنٛگ ضٔروٗری لاگٕنۍ، یَتھ منٛز رَبَر گٕلوز گوٚژھ آسُن، رَبَر شوٗز گوٚژھ آسُن، ماسٕک نَستہِ تہٕ ٲسَس، بیٚیہِ گٔژھ آسٕنۍ گاگَل. تہٕ اِنشاء اللہ واتہِ اَمیُک فٲیدٕ اگر تُہۍ یِم کٔرِو خاص خیال تھٲیِو یِمَن چیٖزَن ہُنٛد یَتھ مُتعلِق اَسہِ کَتھ کٔرِ، یا بیٚیہِ تہِ کانٛہہ کۄسچَن آسہِ تُہۍ ہیٚکِو اَسہِ پِرٛژھِتھ. اَسَلامُ علیکُم.